اپنے پاس رکھ سکتا ہے، لکھ سکتا ہے، پتہٕ کرِ تلاش، نہیں ملے گا، ذمہ داری ہماری۔ میں عرض کر رہا ہوں کہ اس میں حدیث بہٕ عرض کرٕ، گۄڈنیُک حدیث صحیح بخاری۔ شاباش، کامہِ کتاب؟ صحیح بخاری۔ کتاب العلم۔ صحیح بخاری، کتاب العلم۔ اور کتاب العلمُک باب حفظ العلم۔ صحیح بخاری، کتاب العلم، باب حفظ العلم، حدیث نمبر 119۔ شاباش، حدیث نمبر؟ کمہِ کتابہِ ہُنٛد حدیث؟ نہ حض، تُہۍ چھِو نہٕ جوابٕے دِوان۔ شاباش، ؤنِو سٲری۔ صحیح بخاری شریفُک حدیث۔ یِہوٚے حدیث چھُ جامع الترمذی، ابواب المناقب عن رسول اللہ صلی اللہ علیہ وسلم، حدیث نمبر 3835۔ راوی حدیث سیدنا ابو ہریرہ رضی اللہ تعالی عنہ۔ یِم چھِ بیان کران، دپان، بہٕ آس اکہِ دۄہ در خدمت حضرت رسول رحمت۔ لولہٕ لولہٕ پٔرِو درود صلی اللہ علیہ۔ تُہۍ ما پرٛٲرِو یہِ حض یہِ لہر ترٛاونس، لہر چھُس نہٕ بہٕ ترٛاوان کینٛہہ۔ آپ ایسے ہی سنیں اور کچھ سمجھنے کی کوشش کریں۔ صحیح بخاری حدیث نمبر 119، جامع ترمذی حدیث نمبر 3835، راوی حدیث حضرت سیدنا ابو ہریرہ رضی اللہ تعالی عنہ۔ ابو ہریرہ فرماوان، بہٕ آس اکہِ دۄہ در خدمت حضرت رسول رحمت صلی اللہ علیہ وسلم۔ قلت یا رسول اللہ، مےٚ کوٚر حضورن ہٕنٛدِس خدمتس منٛز عرض۔ وٕچھو، اتھ چھنہٕ، اس میں ہم اپنی طرف سے کچھ ملا نہیں رہے ہیں۔ أسۍ چھِ عربی ٹیکسٹ ہٮ۪تھ پران تۄہہِ۔ جیسے ہم درس میں پڑھاتے ہیں، بخاری شریف چھِ زن برونٛہہ کن، اس سے ہم الفاظ بیان کر رہے ہیں، اس کا ترجمہ کر رہے ہیں۔ کٲنٛسہِ صاحبس باسہِ کہ ترجمہ اپنی طرف سے کیا، آپ کسی کا بھی ترجمہ اٹھا کے دیکھ لیں۔ کہتے ہیں، قلت یا رسول اللہ صلی اللہ علیہ وسلم، میں نے عرض کیا، اے اللہ کے نبی علیہ الصلوۃ والسلام، انی اسمع منک حدیثا کثیرا انساہ۔ آقا، بہٕ حض چھُس تۄہہِ نِش واریاہ زیادٕ حدیث بوزان، مگر یہِ کینٛژھا بہٕ تۄہہِ نِش حدیث چھُس بوزان، تِم چھِ مےٚ گژھان مٔشِتھ۔ شاباش، تِم چھِم گژھان۔ ؤنِو، مٔشِتھ گژھُن چھُ ذہنی معاملہٕ۔ أمِس چھُ دٮ۪ماغ کُنٛد۔ أمِس صاحبس مٔشِتھ گژھِ، أمِس چھُ آسان دٮ۪ماغ بِچارس کُنٛد پہن، کمزور پہن، ریٹینشن پاور چھُ کم آسان، میموری چھِ کم پہن آسان، اسی لیے أمِس چھُ بِچارس پتہٕ مٔشِتھ۔ ؤنِو، اگر تۄہہِ منٛز کٲنٛسہِ بچس، کٲنٛسہِ بُزرگس یُتھ کینٛہہ عارضہ آسہِ، سُہ چھُ وۄتھان اور گژھان کٲنٛسہِ ڈاکٹرس، طبیبس، میڈیکل وٲلِس، کٲنٛسہِ ڈاکٹرس، حکیٖمس نِش۔ ٹھیٖک چھا کران؟ ابو ہریرہ آو در خدمت حضرت رسول رحمت صلی اللہ علیہ وسلم۔ ؤنِو، ابو ہریرہ آو نا تیٚلی، ییٚلہِ أمِس پَے چھِ، اگر بہٕ نبی صٲبس منٛگہٕ، نبی صٲب ہیٚکن مےٚ عطا کٔرِتھ، اسی لیے تو مانگنے آئے، ورنہ یہ لازم آئے گا۔ اگر نہٕ أمِس یہِ عقیٖدٕ چھُ، توتہِ چھُ نبیَس منٛگان، نعوذ باللہ من ذالک، تیٚلہِ چھا نبی صٲبس ٹھٹھٕ کران؟ آقا علی نبینا علیہ الصلوۃ والسلام فرماتے ہیں، وَن ابو ہریرہ کیا؟ دوٚپنس، انی اسمع منک حدیثا کثیرا انساہ، آقا آپ سے بہت ساری حدیثیں سنتا ہوں۔ تِم حض چھِم گژھان، ؤنِو، ؤنِو سٲری، تِم چھِو گژھان مٔشِتھ۔ آقا علی نبینا علیہ الصلوۃ والسلام نے یہ نہیں فرمایا، یہِ گوٚو ڈاکٹر، یہِ گوٚو طبیب، یتھ گوٚو فلٲنۍ علاج، اتھ گٔے بادم کھیٚنۍ، اتھ گوٚو فلٲنۍ چیٖز کھیوٚن، اتھ گوٚو فستٲنۍ چیٖز کھیوٚن، اتھ گوٚو یہِ کرُن، اتھ گوٚو یہِ کرُن، کچھ نہیں کہا۔ نہ اللہ کے نبی نے یہ کہا کہ نیر سا گژھ خانہ کعبس منٛز طواف کعبہ کر، مقام ابراہیمس نِش منٛگ دعا، ایسا نہیں کہا۔ نیر گژھ مسجد نبویس منٛز، تتہِ کر دعا، کچھ نہیں کہا۔ آقا علیٰ نبینا علیہ الصلوۃ والسلام چھُ فرمان ابو ہریرہ صٲبس، اچھا ابو ہریرہ، ژےٚ چھُے مٔشِتھ گژھان یہِ ژٕ بوزان چھُکھ؟ اہن حظ یا رسول اللہ۔ اللہ کے نبی علیہ الصلوۃ والسلام فرماتے ہیں، ابسط رداءک، پنٕنۍ یہِ ژادر یۄس ژےٚ ؤلِتھ چھے، یہِ وال بۄن، یہِ ترٛاو بِچھٲوِتھ۔ ژادر ترٛاو۔ کمیُک حدیث چھُ یہِ؟ شاباش، ؤنِو حظ سٲری۔ جب تک میں یہاں پہ ہوں، توٚتام دِیِو تُہۍ بڑٕ غٲرت سان جواب۔ انشاءاللہ میں ہر بات کی ذمہ داری لیتا ہوں۔ آقا نے فرمایا، ابسط رداءک، ابو ہریرہ چادر پھیلاؤ، چادر بچھاؤ۔ ابو ہریرہ فرمان، فبسطته۔ یہ نہیں کہا کہ نہ حظ ٹاٹھۍ نبی، یہِ کیٛاہ چھِ ونان، مےٚ چھُ دٮ۪ماغ کمزور، مےٚ چھُ مٔشِتھ گژھان، اتھ کیٛاہ کرِ ژادر ترٛاونس تہٕ اتھ کیٛاہ واٹھ چھُ۔ لیکن کہتے ہیں، فبسطته، میں نے اپنی چادر پھیلائی، فغرف بیدیہ، نبی تاجدارو تُل دۄیو دۄیو اتھو کِت تام، یہِ ترٛووُکھ میانہِ ژادرِ منٛز۔ شاباش، حضورو تُل کِت تام، یہِ ترٛوو کتھ منٛز؟ لپ بھر رہے ہیں، ڈال رہے ہیں، بھر رہے ہیں، ڈال رہے ہیں۔ صحابہ بیان کرتے ہیں، أسۍ چھِ مگر حضور علیہ الصلوۃ والسلامن کُن وٕچھان، دستِ مبارکن منٛز چھُنہٕ کِہیٖنۍ۔ کِت تام چھِ تُلان ترٛاوان چھِ، کِت تام چھِ تُلان ترٛاوان چھِ۔ بات آپ سمجھ رہے ہیں؟ اتھ ووٚن اعلیٰ حضرت صٲبن کٔر ترجمٲنی۔ دوٚپُن، مالکِ کونین ہیں، گو پاس کچھ رکھتے نہیں۔ مالکِ کونین ہیں، گو پاس کچھ رکھتے نہیں۔ دو جہاں کی نعمتیں ہیں ان کے خالی ہاتھ میں، دو جہاں کی نعمتیں ہیں ان کے خالی ہاتھ میں۔ بظاہر ٹٲٹھِس نبی تاجدار سٕنٛدۍ دستِ مبارک چھڑی، حضورن ہٕنٛدٮ۪ن دستِ مبارکن منٛز نہٕ کِہیٖنۍ، لیکن ابو ہریرہ فرماوان، فغرف بیدیہ، نبی تاجدارن تُل کِت تام تہٕ یہِ ترٛووُن میانہِ، میری چادر میں ڈال دیا۔ ثم قال، پھر مجھ سے کہا، ضمه، اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، ضمه، what وۄنۍ یہِ ژادر، what وۄنۍ یہِ ژادر اور اس چادر کو اپنے سینے سے لگاؤ۔ سبحان اللہ۔ درٛاے أسۍ ہۄتھ تہِ دلیٖل۔ ییٚلہِ تُہۍ احناف خۄش اعتقاد ختمِ شریٖف چھِو پران، ختمہٕ وِزِ چھِنہ ترٛاوان تُہۍ سۄ دٔج منٛزٕ؟ تُہۍ چھِو خۄدایَس منٛگ منٛگ کران، زارٕ پار کران۔ ابو ہریرہ کو پریشانی لاحق تھی، حضور ہیٚکن یِتھَے کٔنۍ تہِ دعا کٔرِتھ، ژادر ترٛاو، ٹاٹھۍ نبی کیٛازِ؟ تو ہمارا وجدان کہتا ہے، تاکہ ییٚلہِ میٲنۍ امتی اعتقٲدۍ پگاہ ختمِ شریٖف آسن پران، انہیں دلیٖل مل جائے، ییٚلہِ تِمن پریشٲنی آسہِ، تِم گژھن صاف پہن دٔج ترٛاوٕنۍ پھٔہلٲوِتھ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، میں نے چادر کو اٹھا لیا، فضممته، مےٚ تُج یہِ ژادر، یہِ لٲج مےٚ پننِس سیٖنس کُن، فما نسیت شیئا بعد۔ ییٚلہِ یہِ ژادر تُجی یوت مےٚ، یہِ لٲج مےٚ پننِس سیٖنس کُن، فما نسیت شیئا بعد۔ یہِ ساتھ، یِہوٚے گٔڑ، یِہوٚے لمحہ، اَمہِ پتہٕ تہِ یہِ کینٛژھا بہٕ نبی صٲبس نِش بوزان اوسُس، مےٚ اوس نہٕ کٕہٕنۍ چیٖز تَمہِ منٛز مٔشِتھ گژھان۔ اوٚتامَتھ سورُے مٔشِتھ گژھان۔ حضورو ترٛوو ژادرِ منٛز کِت تام، مےٚ لٲج سیٖنس کُن۔ اللہ کے نبی نے کچھ اس میں ڈال دیا، میرا عارضہ دور ہو گیا۔ مےٚ چھُنہٕ اَتہِ پتہٕ زندگی بھر کانٛہہ چیٖز گوٚمُت۔ مگر صحابہٕ صٲبن تہِ موٚنگ نا، صحابہٕ صٲبن تہِ موٚنگ نا تیٚلی، ییٚلہِ تٔمِس اعتقاد چھُ، ییٚلہِ تٔمِس یقیٖن چھُ کہِ نبیَس ہٮ۪کو ؤنِتھ۔ نتہٕ گژھٮ۪س نبی رحمت علیہ الصلوۃ والسلام فرمایہِ، ابو ہریرہ، اگر ژےٚ یہِ پرابلم چھے، اتھ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ یہِ چھُ اللہ تعالیٰ سُنٛد دیُن، یہِ چھُ اللہ تعالیٰ سٕنٛز مرضی، اتھ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ میرا کوئی اختیار نہیں، اتٮ۪ن کیٛاہ چلہِ مےٚ؟ ژےٚ نیوٗے خۄدایَن، اللہ تعالیٰ ہن کوٚرُے ژےٚ ذہن کمزور، اتھ کیٛاہ کرے بہٕ؟ اللہ کے نبی نے اتنا سارا کچھ کر کے ہمیں یہ بتا دیا، صحابی میرے پاس آیا پنُن مشکل ہٮ۪تھ اور میں نے اس کی مشکل بعطائے الہی حل کر دی۔ پٔکۍتو برونٛہہ پہن۔ وۄنۍ چھُ بیٛاکھ اکھ حدیث، یہ ایسی پیاری حدیث ہے، انشاءاللہ وجد آئے گا۔ اور سون اعتقاد، سون عقیدٕ، سون ایمان گژھِ انشاءاللہ مزید تازٕ۔ اور ہم دلیل، دپان چھِنا دلیل، شالہٕ کاکٕنۍ دلیل چھِنہٕ أسۍ ونان کینٛہہ۔ اب آپ حوالہ سنیں میرے عزیزو دوستو، صحیح بخاری کتاب الصوم، حدیث نمبر 1936، صحیح بخاری کتاب الہبہ، حدیث نمبر 2700، صحیح بخاری کتاب النفقات، حدیث نمبر 5368، صحیح بخاری کتاب الادب، حدیث نمبر 6087، 6164، صحیح بخاری کتاب کفارۃ الایمان، حدیث نمبر 6709، 6710، 6711، صحیح مسلم کتاب الصیام، حدیث نمبر 1110، ابو داؤد کتاب الصوم، حدیث نمبر 2390، ابن ماجہ، موطا امام مالک، سنن دارمی، مسند احمد بن حنبلس منٛز ستن جاین یہِ حدیث درج۔ صرف صحیح بخاری کے اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ حوالہٕ کٔرۍ مےٚ عرض۔ کمِکۍ؟ سٲری۔ مگر اتھ ووٚن عاشقن، پڑھا علم دین، دینداری نہ آئی، بخار آیا ان کو بخاری نہ آئی۔ کیازِ؟ بے عشق محمد جو پڑھاتے ہیں بخاری، آتا ہے بخار ان کو بخاری نہیں آتی۔ ورنہ میانیو عزیزو، میانیو دوستو، اگر أسۍ صحیح بخاری ہُنٛد مطالعہ کرو اور اسے ہم عشق کے انداز میں پڑھیں، محبت کے انداز میں پڑھیں، عشق رسول میں ڈوب کر کے پڑھیں، اللہ اکبر کبیرہ، تیٚلہِ یِنی ژےٚ یِم حدیث تہِ نظرِ۔ کٔژن جاین کوٚر مےٚ عرض صحیح بخاری منٛز یوت؟ ٲٹھن جاین۔ نہ سٲری ؤنِو کٔژن؟ وۄنۍ وَنہٕ بہٕ یہِ حدیث، پتہٕ کٔرۍزیو ایماندٲری سان فٲصلہٕ۔ حدیث چھُ صحیح بخاری شریفُک۔ بیٚیہِ کٔژن جاین؟ اب ایمانداری کے ساتھ فیصلہ کرنا، یہِ حدیث چھُوا تۄہہِ خۄش اعتقٲدۍ مولانا ورٲے بدل کٲنٛسہِ زبٲنۍ زانٛہہ بوٗزمُت کِنہٕ نہٕ؟ أسۍ چھِ دعوت دِوان، آپ بخاری پڑھیں، آپ بخاری کا مطالعہ کریں، بخاری لوگوں کے سامنے رکھیں، مگر بخاری پڑھو لیکن ساری پڑھو، بخاری پڑھو لیکن ساری پڑھو۔ میٹھا میٹھا ہپ ہپ، کڑوا کڑوا تھو تھو کا معاملہ نہیں چلے گا۔ بوٗزِو حدیث میانیو عزیزو، میانیو دوستو۔ حدیث سنانے سے پہلے میں ایک اچھی بات عرض کرتا چلوں، توجہ سان بوٗزِو۔ اگر کانٛہہ انسان ڈیلیبریٹلی، زٲنِتھ مٲنِتھ، عمداً قصداً، جان بوٗجھ کر اکھ دۄہ روزٕ پھٕٹرایہِ، بیدار روزن جوان سٲری، کٔژ دۄہ؟ قرآن کریمن چھِ أمِس ترٛےٚ سزا مقرر کٔرمٕتۍ، جسے کفارہ کہتے ہیں۔ کٔژ؟ اللہ تعالیٰ فرماوان، یہِ کٔرِن یا اکھ غلام آزاد۔ کیٛاہ کٔرِن؟ نتہٕ روٗزِن یہِ لگاتار 60 دۄہن، دۄن رٮ۪تن روزدار۔ کٔژن دۄہن؟ حتیٰ کہ فقہا فرماتے ہیں، اگر کٲنٛسہِ 57 دۄہ دٔرۍ، کم سے کم ہیٚکن زٕ رٮ۪تھ، 29، 30، 58 دۄہ یِتھ۔ اگر کٲنٛسہِ 57 دۄہ دٔرۍ، وۄنۍ کٔژ چھِس پرٕ؟ اگر یہِ اکھ دۄہ مِس گوس، أمِس چھِ نٔے 58 دۄہ دَرٕنۍ۔ تب جا کے ایک دن کا کفارہ ادا۔ گوٚو دوٚیِم حُکُم۔ ترٛیٚیِم حُکُم چھُ شریعت مطہرہ ونان، یا غلام آزاد یا 60 دۄہ مسلسل روزٕ، اطعام 60 مسکینا، نتہٕ چھُ 60 مسکیٖنن بتہٕ دیُن۔ یُس جان بوٗجھ کر کیٛاہ کرِ؟ اکھ دۄہ کیٛاہ پھٕٹرایہِ؟ روزٕ۔ حوالہ میں نے عرض کیا، ریکارڈنگ ہو رہی ہے، آپ اس کے بعد حوالہ اس میں دیکھ سکتے ہیں، چیک کر سکتے ہیں، یا انشاءاللہ خطاب کے بعد ایسی سمکھت ہم انشاءاللہ آپ کو ہر چیز کا دکھانے کے لیے تیار ہیں۔ توجہ سان بوٗزِو۔ ابو ہریرہ صٲبٕے فرماوان، دپان أسۍ چھِ اکہِ دۄہ بِہِتھ در خدمت حضرت رسول اکرم۔ پہلے تصور کریں وہ مجلس بھی کتنی اعلیٰ ہوگی، صحابہ کا مجمع حضور سامنے۔ پھر کوئی سائل، پتی کانٛہہ سٲیِل ودان ودان اور کرٛٮ۪کھ ژلٮ۪س دروازٕ پٮ۪ٹھے نیٖرِتھ، ہلکت یا رسول اللہ، آقا میں ہلاک ہو گیا، مجھے بچا لیجیے۔ اللہ اکبر کبیرہ۔ ابو ہریرہ صٲب بیان کران، أسۍ چھِ مجلس منٛز بِہِتھ، سارے صحابہ کا مجمع ہے، نبی کریم علیہ الصلوۃ والسلام چھِ مجلس منٛز جلوہ افروز۔ اورٕ آو سٲیِلا، عربیا گامُک روزن وولا گرُستھ آو۔ أمۍ دِژ دروازٕ پٮ۪ٹھے کرٛٮ۪کھ، فقال یا رسول اللہ ہلکت۔ أمۍ کوٚر عرض، ٹاٹھۍ نبی صلی اللہ تعالیٰ علیہ وسلم، بہٕ حض گوس ہلاک۔ نبی کونین علیہ الصلوۃ والسلام چھُس فرماوان، ما لک، ہیو یُتھ تیز لفظ، یوٗتاہ سخت لفظ، پننہِ پانہٕ کہِ ہلاکتُک ذکر کرن والیا گوٚوُے کیٛاہ؟ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، وقعت علی امرأتی وانا صائم۔ اے ٹاٹھہِ تاجدار، بہٕ اوسُس روزدر، روزن ہٕنٛدِس حالتس منٛز گوس بہٕ پننہِ گرٕ واجنہِ نزدیٖک۔ ییٚتہِ چھِوا سٲری؟ بہٕ حض اوسُس روزدر، روزن ہٕنٛدِس حالتس منٛز گوس بہٕ پننہِ گرٕ واجنہِ نزدیٖک۔ میں نے مجامعت کی، میں نے صحبت کی، سیکشل انٹرکورس۔ اللہ اکبر۔ آقا، پھر خیال آیا کہ بہٕ اوسُس روزدر، اتہِ گوٚم احساس پانہ غلط کوٚرُتھ، گۄناہ کوٚرُتھ، جان بوٗجھ کر پھُٹرووُتھ روزٕ دۄہ۔ ولہٕ وۄنۍ گژھو نبی تاجدارس، تٔمِس دپو، ٹاٹھہِ تاجدار، وۄنۍ کیٛاہ چھُ مےٚ کرُن؟ آقا علی نبینا علیہ الصلوۃ والسلام چھُس فرماوان، ہیا اعرابی، ہیا ونن والا، بہٕ گوس ہلاک۔ آ جاؤ قریب، آ جاؤ۔ ییٚلہِ قریب آو، آقا علی نبینا علیہ الصلوۃ والسلام چھُس فرماوان، صحیح بخاری کے الفاظ عرض کر رہا ہوں، هل تجد رقبة تعتقها؟ اے اعرابی، اے گامہٕ کہِ روزن والہِ صحابی، هل تجد رقبة تعتقها؟ ون اکھ غلام ہیٚککھا آزاد کٔرِتھ؟ قرآنن کٔژ حُکم وۄنۍ؟ بیدار روٗزِو، کٔژ؟ یا غلام آزاد، 60 دۄہ مسلسل روزٕ، 60 مسکیٖنن بتہٕ۔ آقا علیہ الصلوۃ والسلام فرماوان، اے میانہِ صحابی، اے گامہٕ کہِ روزن والہِ اعرابی، هل تجد رقبة تعتقها؟ اللہ کے حکم کے مطابق ون اکھ غلام ہیٚکہِ ہنا آزاد؟ راوی بیان کران، ابو ہریرہ فرمان، أمۍ سُنٛد کلہٕ تل کُن، قال لا۔ آقا، اتنی مجھ میں طاقت نہیں ہے، بہٕ نہ حض چھُس یوٗتاہ امیر کینٛہہ، بہٕ کرن اکھ غلام۔ وۄنۍ چھُ قرآنُک دوٚیِم حُکم۔ آقا قرآن کے دوسرے حکم پہ آئے۔ حضور فرماتے ہیں، فهل تستطيع أن تصوم شهرين متتابعين؟ اے اعرابی، تیٚلہِ چھُ دوٚیِم حُکمِ قرآن۔ ون یوٗتاہ چھُیا طاقت، أن تصوم شهرين متتابعين، لگاتار مسلسل بلا ناغہ، دۄہ گژھِ نہٕ مٔنٛزۍ پھُٹُن کینٛہہ، لگاتار چھُے دۄن رٮ۪تن روزدر روزُن، ون روزکھا؟ صحابہٕ صٲب چھِنا سٲری وٕچھان۔ ابو ہریرہ چھِ روایت کران، اعرابۍ تہٕ نبی تاجدار علیہ الصلوۃ والسلام چھِ پانہٕ ؤنۍ محوِ گفتگو، یِم چھِ کلام کران۔ باقی صحابہ چھِ ہیٚچھان۔ ابو ہریرہ فرماوان، أمۍ ییٚلہِ گوٚو یاد، مےٚ گوٚو نہٕ أکِس دۄہس صبر، شونٛٹھس چھِ وۄنۍ درٕنۍ کٔژ دۄہ؟ قال لا۔ أمۍ ژھُن بیٚیہِ کلہٕ تل کُن۔ لا یا رسول اللہ، آقا، اتنی بھی طاقت نہیں ہے، بہٕ نہ حض ہٮ۪کے نہٕ لگاتار 60 دۄہ روزدر روٗزِتھ۔ اللہ۔ وۄنۍ کٔژ حُکم بچے؟ حضورو مۄکلٲے زٕ ؤنِتھ، وۄنۍ کٔژ چھِ؟ آقا علی نبینا علیہ الصلوۃ والسلام فرماوان، فهل تجد إطعام 60 مسكينا؟ اے میٲنۍ اعرابی صحابی، ون، ژٕ ہیٚککھا 60 مسکیٖنن بتہٕ دِتھ؟ قرآنن کٔژ حُکم وۄنۍ؟ حضورو ووٚن ترٛیٚیِم حُکم تہِ، یا چھُ گۄڈٕنیُک کرُن، نتہٕ چھُ دوٚیِم کرُن، نتہٕ چھُ ترٛیٚیِم کرُن۔ گۄڈٕنِکِس تہِ ووٚن أمۍ، دوٚیمِس تہِ ووٚنُن۔ ییٚلہِ ترٛیٚیِم حُکم ووت، ون ژٕ ہیٚککھا 60 مسکیٖنن بتہٕ دِتھ؟ أمۍ ژھُن کلہٕ تل کُن، دوٚپُن، لا یا رسول اللہ، بہٕ نہ حض ہٮ۪کے نہٕ یہِ تہِ کٔرِتھٕے۔ اب قرآن نے چوتھا حکم ذکر نہیں کیا۔ اختیار رسول پہ زبان طعن دراز کرنے والوں، سنو، اختیار رسول کو اپنی عقل کے ترازو میں ناپنے والوں، سنو، اختیار رسول پہ بات کرنے کے بارے میں زبان کھولنے والوں، سنو، قرآن نے صرف تین حکم بیان کیے ہیں۔ اللہ کے نبی نے یکے بعد دیگرے، گۄڈٕنیُک بیان، دپان نہ حض ہٮ۪کہٕ نہٕ کٔرِتھ، دوٚیِم بیان، یہِ تہِ نہ حض ہٮ۪کہٕ کٔرِتھ، ترٛیٚیِم بیان، یہِ تہِ نہ حض ہٮ۪کہٕ کٔرِتھ۔ اللہ کے نبی نے فرمایا، نیر بیٚہہ ہوٚتھن۔ حضور نے فرمایا، نیر بیٚہہ۔ اللہ۔ ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، توجہ سان بوٗزِو۔ مےٚ کوٚر گۄڈَے اَوَے عرض نا، ییٚلہِ یُتھ حدیث آسہِ نا بوزان انسان کہ حضور بیٹھے تھے، صحابہ کا مجمع تھا، پنُن تصور گژھِ نیُن توٗرۍ۔ مومن گوٚژھ سُہ، أمۍ سُنٛد دل گژھِ ہمیشہِ آسُن معلق بدربارِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ حضور کے مدینے کی بات چلے، أمۍ سُنٛد روح گژھِ لارُن توٗرۍ۔ کہ اعلیٰ حضرت صٲبن ووٚن، جان و دل ہو شوقِ رد سب تو مدینے پہنچے، جان و دل ہو شوقِ رد سب تو مدینے پہنچے، تم نہیں چلتے رضا سارا تو سامان گیا۔ جان، دل، ہوش، خرد، سورُے ووت مدینس۔ اے رضا، ژٕ کیٛاہ چھُکھ ژھوٚرُے، ژھوٚژ بِہِتھ وۄنۍ، کھرٛوپ بِہِتھ؟ یہِ ظٲہری وجوٗدٕے یوت ییٚتہِ، باقٕے ووتُے ژےٚ سورُے در شہرِ محمد عربی صلی اللہ علیہ وسلم۔ توجہ سان بوٗزِو۔ اے رٔبِس ؤنِکھ ترٛےٚ حُکُم، یہِ چھُ ترٛٮ۪نوٕنی ونان، بہٕ نہ حض ہٮ۪کہٕ کٔرِتھ، بہٕ نہ حض ہٮ۪کہٕ کٔرِتھ، بہٕ نہ حض ہٮ۪کہٕ کٔرِتھ۔ حضور نے فرمایا، بیٹھ جاؤ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ امہِ پتہٕ بیان کران، کچھ لمحے ہوئے، کینٛہہ وقت ییٚلہِ گُزریو، کینٛہہ ٹایمٕے یوت گُزریو، اورٕ آے سٲیِل اکھ، شخص اکھ یا خاتوٗن اکھ آے۔ اللہ اکبر کبیرا، ایک خاتون یا کوئی شخص آیا، أمۍ أنۍ پننِس اتھس منٛز کھٔزٕر ٹوٗکرا بٔرِتھ۔ شاباش، أمۍ مسجد نبویس منٛز کھٔزٕر ٹوٗکرا۔ خیراتُک چیز اگر مسجد پاکس منٛز انو، حضور کے سامنے لایا گیا، اللہ کے نبی نے نہیں فرمایا جی گناہ نیر یور کیٛاہ کرُن۔ نہیں۔ ییٚلہِ أمۍ سٲیِلن یہِ کھٔزٕر ٹوٗکٕر أنۍ در خدمت حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، اللہ کے نبی نے یہ قبول کر لیا۔ ییٚلہِ نبی تاجدارن یہِ کھٔزٕر ٹوٗکٕر رٔٹ، یہِ کھٔزٕر ٹوٗکٕر ٲس صدقہ ہٕچ۔ کان یأکل الہدی ولا یأکل الصدقہ۔ نبی تاجدار ٲسۍ ہدیہِ قبول کران، ہدیہِ تناول کران، صدقہٕ ٲسۍ نہٕ نبی تاجدار کھٮ۪وان۔ نہ چھُ سادات کرامن پٮ۪ٹھ صدقات وغیرہ رٹٕنۍ جٲیز، حرام ہے ان کے لیے۔ آقا علی نبینا علیہ الصلوۃ والسلام ییٚلہِ کھٔزٕر ٹوٗکٕر وۄنۍ رٔٹ، سٲیِل چھُ بِہِتھ انتظار کران، وۄنۍ کیٛاہ وَنہِ نبی تاجدار علیہ الصلوۃ والسلام۔ اللہ کے نبی نے کھجور کی ٹوکری اپنے ہاتھ میں کیا لے لی؟ فقال، مصطفیٰ فرماتے ہیں، این السائل؟ ہیا یہِ سوال کرن وول عربی کوٚت سا گوٚو؟ فقال، انا یا رسول اللہ۔ راوی کھڑے ہو گئے، عرض کرتا ہے، تاجدار، ییٚتہِ حض چھُس، ییٚتہِ حض چھُس یا رسول اللہ۔ واہ۔ بوٗزِو، محبت چھِ زبٲنۍ منٛز۔ یہِ حض چھُ صحیح بخاری شریفس منٛز کٔژن جاین؟ بولیے، کٔژن جاین؟ اللہ بہتر جانتا ہے کہ ان کو یہ چیزیں نظر کیوں نہیں آتی۔ ہماری دعوت تو یہ ہے کہ اللہ کے لیے عشق رسول سے ڈوبی ہوئی ان احادیث کو بھی لوگوں کے سامنے تو ذرا بیان کریں۔ اللہ۔ توجہ سان بوٗزِو۔ فقال انا، قال۔ اللہ کے نبی نے بلایا، ول سا یوٗرۍ۔ یہِ ہسا آیہِ اورے کھٔزٕر ٹوٗکٕر۔ ول، ول نزدیٖک پہن، قریب آیا۔ خذہا۔ ہتسا یہِ گٔیی کھٔزٕر ٹوٗکٕر ژےٚ یورے۔ ٹاٹھۍ نبی کرُن کیٛاہ چھُکھ؟ فتصدق بہ، نیر گژھ، یِم کھٔزٕر بٲگراو، یہِ کر صدقہٕ، یہِ دِ غریٖبن غرباتن مدیٖنہٕ کٮ۪ن، آپ کا کفارہ ادا ہو جائے۔ قرآنن کٔژ حکم ہیں؟ آپ کہتے ہو اللہ نے نبی کو اختیار نہیں دیا ہے۔ میں کہتا ہوں دین کٮ۪ن معاملاتن منٛز چھُ با اختیار حضرت رسول اکرم صلی اللہ علیہ وسلم۔ دنیا کی بات چھوٹی ہے۔ دنیاہٕچ کتھ نہ چھنہٕ مُجراہٕے۔ دین کے معاملے میں تکوینی تشریعی اختیاراتو سۭتۍ کوٚر مالا مال اللہ تعالیٰ ہن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ حضورو تُج یہِ کھٔزٕر ٹوٗکٕر دِژٕکھ سٲیلس۔ خذہا، ہتس رٹ یہِ کھٔزٕر ٹوٗکٕر، فتصدق بہ، یِمے کر صدقہٕ۔ شاباش، یِمے کر۔ آے ہاے ہاے ہاے۔ قربان جاؤں، قربان جاؤں خوش عقیدہ صحابی پہ، قربان جاؤں حضور سے ساری توقعات وابستہ کرنے والے اعرابی پہ، قربان جاؤں أمِس شخصس پٮ۪ٹھ یُس یہِ گامُک روزن وول چھُ۔ اللہ، اللہ، اللہ۔ ییٚلہِ أمۍ یہِ کھٔزٕر ٹوٗکٕر رٔٹ، نبی صٲبن ووٚنُس، یِم بٲگراو غریٖبن۔ یِم بٲگراو یا واپس۔ أمۍ دِژ حضوٗرن کُن نظر۔ فقال الرجل، عرض کرتا ہے، أعلى أفقر مني؟ آقا، أعلى أفقر مني؟ یِم میانہِ کھۄتہٕ غریٖب آسن، تِمنٕے یوت چھُ ما دیُن؟ شاباش۔ یِم میانہِ کھۄتہٕ غریٖب آسن، یہِ چھا مےٚ تِمنٕے دیُن؟ فواللہ ما بین لابتیہا اہل بیت افقر من اہل بیتی۔ آقا، مدیٖنہٕ کٮ۪ن دۄن بالن، آقا، مدیٖنہٕ چھِ ییٚمہِ وادی تہٕ ییٚمہِ وادی درمیان، ییٖژاہ تہِ بستی میون گرٕ تام چھِ، ٹاٹھہِ تاجدار، بہٕ لگے قربان، بہٕ وَدے پنُن زُو جان، پوٗرٕ مدیٖنہٕ کِس اتھ ایریاہس منٛز نہ حض مےٚ ہیوٗ غریٖب گرٕ وولُے کانٛہہ۔ بہٕ حض کرٕ ہا یہِ صدقہٕ، بہٕ دِمہٕ ہا یہِ غریٖبن۔ تُہۍ دِتوہا وۄنۍ، بہٕ دِمہٕ ہا یہِ وۄنۍ غریٖبن، مگر تتہِ نہ حض چھُے مےٚ ہیوٗ غریٖب تہِ کٕہٕنۍ۔ حضوٗر گژھٮ۪س فرماوٕنۍ، ہے، عجیٖب چھُکھ ژٕ، وۄنۍ دیُتُے ژےٚ کھٔزٕر تہِ یورے۔ بہٕ چھُس یِم اورٕ وۄنۍ ونان، ہے، تتہِ چھُے نہٕ مےٚ ہیوٗ غریٖب تہِ کٕہٕنۍ۔ مگر اللہ، اللہ، اللہ۔ یہِ چھُنا نبی صٲبٕنۍ رحمت چھِ آمٕژ وٕنکٮ۪ن برجوش۔ لقب چھُے رحمتاً للعالمین ژےٚ، پنٕنۍ رحمت عطا کر یا محمد۔ اللہ صلی۔ اللہ اکبر کبیرا۔ ییٚلہِ اعرابۍ کوٚر نبی تاجدارس عرض، دوٚپنس، ٹاٹھہِ تاجدار، بہٕ حض بٲگراوٕ ہا یِم۔ ٹاٹھہِ نبی، بہٕ حض کرٕ ہا صدقہٕ تہٕ خٲرات یِم کھٔزٕر۔ أعلى أفقر مني؟ پوٗرٕ مدیٖنس منٛز نہ حض مےٚ ہیوٗ غریٖبٕے کانٛہہ۔ اللہ کے نبی علیہ الصلوۃ والسلام فرماتے ہیں، صحیح بخاری کے الفاظ عرض کر رہا ہوں، فضحك النبي، نبی رحمت علیہ الصلوۃ والسلام ترٛوو اسُن۔ دامنِ نبی سٕنٛز رحمت چھنا برجوش۔ جب آ گئی ہے جوشِ رحمت پہ ان کی آنکھیں، جلتے بجھا دیے ہیں، روتے ہنسا دیے ہیں۔ اللہ، اللہ، حضور مسکرا پڑے۔ نبی تاجدارن ترٛوو اسُن۔ راوی بیان کران کمہِ طریقہٕ؟ حتى بدت أنيابه، حتیٰ کہ ثنایا علیا، ثنایا سفلیٰ، رباعیات، یِم یپٲرۍ یِم أنٛدۍ أنٛدۍ یِم دندانِ مبارک، یِمے دندانِ مبارک، یِمن نواجذ ونان چھِ، اللہ اکبر کبیرا، یِمن انیاب ونان چھِ، یِمے دندانِ مبارک گٔے اسان اسان ظٲہِر حضرت رسول اکرم صلی اللہ علیہ۔ دوٚپ، بڑٕ عجیٖب چھُ یہِ۔ تین حکم بتائے، چوتھا بتا دیا۔ یہِ چھُ دپان، نہ حض، مےٚ وَن اَمہِ کھۄتہٕ تہِ سہل۔ حضور مسکرا پڑے۔ یہ نہیں کہا کہ کیا کر رہے ہو، یہ نہیں کہا کہ کیا پوچھ رہے ہو، یہ نہیں کہا کہ غلط کر رہے ہو، یہ نہیں کہا کہ ہے ژٕ کھوٚتُکھ زیادٕ نکھٕ، نعوذ باللہ من ذالک۔ ایسا کچھ نہیں۔ کیا فرماتے ہیں؟ ابو ہریرہ کے الفاظ ہیں۔ حضور فرماتے ہیں، "أطعمه أهلك"، اے اعرابی، کھٔزٕر ٹوٗکٕر تُل، یہِ واتناو پنُن گرٕ، پننِس اہل و عیالس دِ، آپ کا کفارہ ادا۔ ژٕ ونٮ۪س، یا نبی، چارٕ کر حض لاچارن، دستگیری کٔرِو گناہگارن چھِ۔ یہ دین کے معاملے میں ییٚتٮ۪ن قرآنن ترٛے حکم ؤنۍ، حضوٗرو ؤنۍ پننہِ طرفہٕ بیٚیہِ کٔژ حکم؟ پٔکِو برونٛہہ پہن۔ ییٚلہِ وۄنۍ حضرت ٲسۍ یِہوٚے ذمہٕ دٲری تھوٚو کہ آپ اختیار رسول پہ بات کریں، بیٚیہِ آسہِ انشاءاللہ سٲنۍ کانٛہہ کتھ غٲر مستند حوالہٕ ذٔریعہٕ ثٲبت۔ ہماری ہر بات انشاءاللہ پتھر کی لکیر ہوگی، اللہ اور اس کے رسول کے فضل و کرم۔ بوٗزِو توجہ سان، بوٗزِو توجہ سان۔ مسند احمد بن حنبل، حدیثن ہٕنٛز مشہوٗر معتبر کتاب، حدیث نمبر 20287۔ ییٚتہِ چھِوا سٲری؟ تنگ ما گٔیوٕ؟ بہٕ چھُس واریاہ دوٗرِ پٮ۪ٹھ آمُت۔ مےٚ چھُ پَے کہِ سٮ۪ٹھاہ لولہٕ وٲلۍ، سٮ۪ٹھاہ محبت وٲلۍ۔ اَمہِ برونٛہہ ییٚمہِ ساتہٕ أسۍ یور آیہِ، اَسہِ ٲس تیٖژاہ زیادٕ تھکاوٹ، اَسہِ پیٚیو وَتہِ دوا کھیوٚن، انجیکشن کَرُن۔ لیکن اللہ کا فضل ہے، آز چھُ تھوڑا حالت ٹھیٖک۔ اور انشاءاللہ المستعان، خدا تہٕ نبی دی تار سٲرسٕے انشاءاللہ، انشاءاللہ۔ سنیں میرے عزیزو، میرے دوستو، مسند احمد بن حنبل، حدیث number 20287۔ You can write down these references اور آپ اس کو چیک کر سکتے ہیں، ٹیلی کر سکتے ہیں۔ تُہۍ ہیٚکِو یِم چیٖز لٔبِتھ۔ مسند الانصار، بیٚیہِ جایہِ مسندس منٛزٕے، حدیث نمبر 23079۔ علماء فرماتے ہیں، محدثین فرماتے ہیں، رجالہ ثقات، یِمو راویو یہِ حدیث روایت کوٚر، تِم چھِ سٲری ثقہ۔ آب ترنس نہٕ جاے کینٛہہ، آب ترنس نہٕ گنجائش کینٛہہ۔ اب حدیث سنیں میرے عزیزو، میرے دوستو، دۄہس منٛز کٔژ نماز؟ ؤنِو، ؤنِو سٲری۔ اللہ تعالیٰ دیٖوٕ توفیق پانٛژوَے ادا کرنُک۔ کٔژ نماز أکِس دۄہس منٛز؟ عن نصر بن عاصم عن رجل منهم إنه أتى النبي، راوی بیان کران، اکھ صاحب، اکھ شخص آو در خدمت حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ شوے اکھ شخص آو کوٚت؟ ؤنِو حض سٲری، کٕہٕنٛدِس خدمتس منٛز؟ حضور کی خدمت میں۔ پروردگار عالمین یہِ جماعت تہِ واتناوُن، یہِ جماعت تہِ واتناوُن روضہ رسولس پٮ۪ٹھ، یہِ جماعت تہِ واتناوُن مسجد نبویس منٛز، یہِ جماعت واتناوُن تِمن سنہری جالین نزدیٖک، یہِ جماعت واتناوُن ریاض الجنہس نزدیٖک، یہِ جماعت واتناوُن روضہ رسولس نزدیٖک۔ شخصا آو در خدمت حضرت رسول اکرم، مگر یہِ چھُ کٲفِر۔ ؤنِو، ؤنِو، کیٛاہ چھُ؟ اگر کانٛہہ ایمان انہِ، یہِ کٔمۍ سٕنٛدِ خٲطرٕ انن؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ شخص آو، یہِ چھُ حضور علیہ الصلوۃ والسلامن نِش یِوان، دپان چھُس، اے نبی، بیدار چھِوا سٲری؟ اے نبی، بہٕ حض پرٕ کلمہٕ۔ حوالہ میں نے عرض کیا، بہٕ حض پرٕ کلمہٕ، بٹ میانہِ طرفہٕ چھُ اکھ کنڈیشن، میانہِ طرفہٕ چھُ اکھ شرط۔ ہتا یارا، کلمہٕ چھُے پرُن خدایہِ سُنٛد، اتھ کیٛاہ چھِ شرط تھاوٕنۍ؟ ہے، ییٚلہِ یہِ آسی، تیٚلہِ پرے بہٕ کلمہٕ، ییٚلہِ یہِ میون مانکھ، تیٚلہِ پرے بہٕ کلمہٕ۔ حضور فرماتے ہیں، اچھا، ون سا کیٛاہ شرط چھُ؟ نبی صٲب چھُس فرماوان، ون کیٛاہ شرط چھُ چون؟ فأسلم على أنه لا يصلي إلا صلاتين۔ اے نبی صلی اللہ علیہ وسلم، بہٕ حض پرے کلمہٕ، بہٕ پرے کلمہٕ، بہٕ بنے مسلمان، بہٕ اژٕ دامنِ اسلامس منٛز، دٲیرے اسلامس منٛز، مگر میون چھُ شرط۔ ون کیٛاہ شرط؟ دوٚپنس، ٹاٹھہِ نبی، ژٕ حض چھُکھ حُکم دِوان دۄہس منٛز کٔژ نماز پرو؟ میون چھُ اکھ شرط تیٚلہِ مانُن۔ ونس کیٛاہ؟ مےٚ چھے تھاونہِ زٕے نماز۔ شاباش، ؤنِو سٲری۔ بہٕ پرے کٔژ نماز؟ بہٕ حض پرے زٕے نماز۔ اگر چھُے قبوٗل، بہٕ پرے کلمہٕ۔ حضور گٔژھِس فرماوٕنۍ، خمس صلوات افترضهن الله تعالى على العباد، نمازیں اللہ نے فرض کی ہیں، اتھ کیٛاہ ہٮ۪کہٕ بہٕ کم تہٕ زیادٕ کٔرِتھ؟ آقا علی نبینا علیہ الصلوۃ والسلام بوزن، اے شخصا، ون کیٛاہ چھُکھ ونان؟ اے نبی، بہٕ پرے کلمہٕ، بہٕ بنے مسلمان، بہٕ یِمے دامنِ اسلامس منٛز، دٲیرے اسلامس منٛز، میری ایک شرط ہے، ألا أصلي إلا صلاتين، بہٕ پرے پانٛژو بجائے کٔژ نماز؟ راوی فرماوان، أسۍ چھِ وۄنۍ وٕچھان نبی تاجدار کیٛاہ ونٮ۪س۔ آقا علیہ الصلوۃ والسلام نے فرمایا، ہیو یارا تلا پر کلمہٕ، کوئی بات نہیں، ژٕ ٲسۍ زٕے پران۔ مےٚ نہٕ اعتراض کینٛہہ، مےٚ نہٕ سوال جواب کینٛہہ۔ یا مسند احمد بن حنبل کی حدیث نمبر 20287، 23079، بیٚیہِ کٔرِو تِمن امامن، تِمن محدثن، یِمو ووٚن امہِ حدیثٕکۍ سٲری راوی چھِ ثقہ۔ یہِ چھِ پتہٕ بدل کتھ۔ أمۍ ییٚلہِ کلمہٕ آسہِ پوٚرمُت، نبی تاجدارن ییٚلہِ کلمہٕ یوت آسہِ پرنومُت، اسلامن ییٚلہِ دِلس منٛز گرٕ کوٚر، پتہٕ کتہِ پرِ ہے یہِ زٕے؟ یس صحابی بٔنِتھ پرِ پتہٕ زٕے۔ لیکن اللہ کے نبی نے شرط قبول کر لی، پرواے نہ چھُنہٕ کینٛہہ، آپ کلمہ پڑھو، آپ دو ہی نمازیں پڑھ لینا، زٕے نماز پٔرۍ زِ، پَر أتھۍ پٮ۪ٹھ کلمہٕ۔ اللہ، اللہ۔ بیٛاکھ کتھا ونہو۔ قربان چھِوا کران؟ ؤنِو حض، سٲری چھِوا کران؟ اللہ تعالیٰ دِنو تِمن تہِ توفیق، یِم نہٕ کران آسن، یِمن نہٕ نیت آسہِ۔ اللہ تعالیٰ ترٛٲوِنکھ أزۍ دِلس منٛز الہام، أزۍ بسنکھ دِلس منٛز، أزۍ گژھنکھ ذہن امہِ خٲطرٕ تیار کہِ یِہُس کرن سٲری قربان۔ اور اللہ تعالیٰ بنٲونو سارنٕے تیوٗتاہ مالا مال کہِ یہِ دعا یتھ ٲسِن وٕنکٮ۪ن تِتھ کٔنۍ اجابت، ییٖتیٛاہ نہٕ زٕہٕے ییٚمہِ یتھ گامس منٛز قربٲنی آسہٕ گژھان، یِہُس گژھن ساروی کھۄتہٕ زیادٕ قربٲنی۔ بوٗزِو توجہ سان۔ علماء چھِ ییٚتٮ۪ن بِہِتھ۔ قرآن و حدیث کی روشنی میں میں عرض کروں گا۔ نبی تاجدار علیہ الصلوۃ والسلامو کٔرۍ قربان چاروایو خٲطرٕ عمر مقرر۔ اوٗنٹ اگر آسہِ، یہِ گژھِ آسُن کمپلیٹ 5 ؤری۔ ؤنِو کٔژ ؤری؟ گاو، أمۍ سُنٛد سورُے جنس، گاو، داند، ووژھ، وژھڑ، زۄمبہٕ، زۄمبی، موٗش اور أمۍ سُنٛد نر یُس زن چھُ آسان، یِم سٲری، یِہٕنٛز گژھِ وٲنٛس آسٕنۍ کم سے کم 2 ؤری۔ امہِ سۭتۍ ہیٚچھِو مسلہٕ تہِ، اس لیے مےٚ عرض کرناو، مےٚ چھُنہٕ بیان بدل چیٖز کرُن۔ اگر ژھاوٕلۍ پوٗت، ژھاوٕلۍ پوٗژ آسہِ، یہِ گژھِ کمپلیٹ آسٕنۍ 1 ؤری۔ اگر کٹھ آسہِ، یہِ تہِ اکھ، یہِ حظ یہِ، برابر وٲرۍ چھُ، لیکن اگر کٹھ آسہِ طاقتور پہن، دوٗرِ ترٛاوہون یہِ حظ یہِ باقٕے تیٖرن سۭتۍ، کٲنٛسہِ گژھِ نہٕ پہچانٕے، یہِ چھا 6 رٮ۪تن ہُنٛد، بیٛاکھ گژھِ دَپُن، نہ، یہِ تہِ چھُ باسان اصل پٲٹھۍ وٲرۍ چھُن، یہِ لگہِ 6 رٮ۪تن ہُنٛد۔ توجہ سان بوٗزِو۔ مگر ژھاوٕلۍ پوٗتِس اگر اکھ دۄہ پرٕ اوس، یہِ لگہِ نہٕ قربان۔ گٲو اگر اکھ دۄہ پرٕ اوس، یہِ لگہِ نہٕ گۄڈٕنِچی عیٖز قربان، یہِ کٔرِہُن دوٚیمہِ عیٖز۔ زٕ دۄہ چھِس پرٕ، یہِ کٔرِہُن ترٛیٚیمہِ عیٖز قربان۔ گۄڈٕنِچ عیٖز کوٚروٕ قربان، یہِ چھُنہٕ قربٲنی ویسے نکھٕ کینٛہہ۔ یہ شرعی اور فقہی مسئلہ ہے۔ بہرحال، بہٕ چھُس عرض کران، ژھاوٕلۍ پوٗت کوٗتاہ ٹایم؟ بوٗزِو وۄنۍ حدیث، توجہ سان بوٗزِو۔ یہِ حدیث تہِ کرو أسۍ حوالہٕ امیُک پیش، یہِ تہِ چھُ صحیح بخاری شریف۔ کتھ منٛز چھُ؟ نہ حظ، تُہۍ چھِو نہٕ بیدارٕے۔ ؤنِو حظ یپٲرۍ سٲری۔ صحیح بخاری، کتاب الاضاحی، حدیث نمبر 5556، حدیث نمبر 983، حدیث نمبر 976، حدیث نمبر 968، حدیث نمبر 955، حدیث نمبر 951، حدیث نمبر 5563، صرف صحیح بخاری کے حوالے میں۔ امہِ ورٲے چھُ باقٕے کِتابن منٛز تہِ، مگر اَسہِ چھُنہ عادت، بخاری منٛز چھا؟ اہن حظ، بخاری منٛزٕے چھُ ٲٹھن جاین چھُ یہِ۔ ابو داؤد کتاب الضحایا، حدیث نمبر 2808۔ مسلم کتاب الاضاحی، حدیث نمبر 2961۔ بخاری سے بھی حوالہ عرض کیا، مسلم سے بھی حوالہ عرض کیا اور ابو داؤد سے بھی حوالہ عرض کیا۔ راوی حدیث چھُ حضرت براء بن عازب۔ ؤنِو سٲری رضی اللہ تعالیٰ۔ یہِ چھُ سُہ صحابی یُس جنگِ بدرٕکۍ دۄہ نبی تاجدارن صفس منٛز چھُ کھڑا۔ ٹاٹھۍ نبی، بہٕ تہِ حظ یِمہٕ۔ أمِس ییٚلہِ تلوار چھِ نٲلۍ، یہِ چھُ پکان، یہِ چھُ امہِ دۄہ یوٗتاہ لۄکُٹ، أمِس چھِ یہِ تلوار یۄس نٲلۍ چھِ گژھان، امیُک تیوٗنٛت چھُ لگان زٔمیٖنس۔ لیکن ہۄپٲرۍ چھُ شوق جہادُک، تلوار چھنہٕ نٲلۍ ترٲیِتھ چھِ لگان زٔمیٖنس کُن، لیکن شوق جہاد اتنا، آقا مجھے بھی ساتھ لے لیں، میں بھی جہاد کرنا چاہتا ہوں۔ حضور نے واپس کر لیا۔ 72 ہجری منٛز دُنیا منٛز پردٕ فرماوان، توجہ سان بوٗزِو۔ گوٚو یہِ اکھ مسلہٕ۔ بیٛاکھ مسلہٕ چھُ، یتھ جایہِ جمعہ آسہِ، شہر یُس آسہِ، اتہِ چھُ لٲزم قربٲنی کرٕنۍ تمہِ ساتہٕ ییٚلہِ عیٖد نماز ادا۔ عیٖد نمازِ برونٛہہ اگر کٲنٛسہِ شہرس منٛز قربٲنی کٔر، یہِ چھُنہٕ قربٲنی جٲیز کینٛہہ۔ حضورو ییٚلہِ قربٲنی ہٕنٛدۍ فضٲیِل بیان کٔرۍ، براء بن عازب فرمان، ضحى خال لي يقال له